مسیح سٕنٛز رٔچھِتھ چھِ یہِ۔ যীশু খ্রিস্টের সুসমাচারের এইটাই তো শুভ সংবাদ। ہنا سوٗنٛچِو اَتھ مُتعلق۔ একটু চিন্তা করে দেখুন। پننہِ بقایہِ زندگی منٛز ییٚلہِ تہِ আপনার সারা জীবন ধরে تُہۍ ییٚلہِ تہِ کینٛہہ غلط کٔرِو، تۄہہِ میلوٕ دٔستی معٲفی ہمیشہٕ۔ আপনি জীবনে যখনই যাই করুন না কেন, সঙ্গে সঙ্গে ক্ষমা পেতে تۄہہِ چھُنہٕ یہِ سوٗنٛچِتھ اکھ دۄہ تہِ گُزارُن زِ خۄداے کرِ نہٕ تۄہہِ ناراض۔ সারা দিন কাটাবেন না একটা দিনও যে ঈশ্বর কি আদৌ ক্ষমা করবে। تُہۍ ہیٚکِو ؤنِتھ، بہٕ چھُس شرمنٛدٕ خۄداے، تُہٕنٛز معٲفی چھُس یژھان۔ আপনি বলেন, "প্রভু, আমি দুঃখিত এবং আপনি ক্ষমাকে بہٕ چھُس معٲفی یژھان۔ তোমার ক্ষমাকে গ্রহণ করছি।" مگر تُہۍ چھِو زانان، یوٚدوَے تُہۍ پننٮ۪ن مسیحی باین معاف کٔرِو نہٕ تیٚلہِ۔ বাইবেল কি বলে জানেন? যদি খ্রিস্টেতে আপন ভ্রাতাকে তুমি ক্ষমা না تہٕ خۄداے کرِ نہٕ تُہنٛدٮ۪ن گۄناہن معاف۔ তাহলে ঈশ্বর তোমাদের পাপ ক্ষমা করিতে পারিবেন না। خۄداے یہِ تہِ اَسہِ دِوان چھُ، سُہ چھُ تَتھ سۭتۍ زِندگی دِوان۔ ঈশ্বর যখন আমাদের কিছু দেন, তখন আমাদের কিছু দায়িত্ব রয়েছে। سُہ وَنان، بہٕ دِمو تۄہہِ معٲفی، আমি তোমাকে ক্ষমা করব। کۭتیٛاہ چھِ یِم خۄش زِ چھِ تِمن منٛز معٲفی۔ আমি আনন্দিত, তুমি আমাকে ক্ষমা করছো। بہٕ چھَس وۄمید کران زِ تۄہہِ منٛز آسن اَمہِ کھۄتہٕ زیادٕ خۄش۔ আমি আনন্দিত যে ঈশ্বর আপনার পাপ ক্ষমা করেন। تۄہہِ منٛز তাহলে চিন্তা করুন। کۭتیٛاہ چھِ خۄش تۄہہِ میلہِ معٲفی؟ যদি আপনি ক্ষমা পেয়েছেন বলে আনন্দিত, تیٚلہِ چھُ پرٛٮ۪تھ دۄہ سۄ معٲفی پننٮ۪ن پانن منٛز یَلہٕ ترٛاوٕنۍ۔ তাহলে প্রতিদিন সেই ক্ষমা যেন আপনার জীবন থেকে প্রবাহিত হতে থাকে। سۄ چھِ تُہٕنٛز ذِمہٕ دٲری۔ এইটাই আমাদের দায়িত্ব। تُہٕنٛدِ باپتھ بہٕ تُہٕنٛدِ دٔسۍ۔ আপনার দ্বারা এবং আপনার মাধ্যমে। تُہٕنٛدِ باپتھ تہٕ تُہٕنٛدِ دٔسۍ۔ আপনার প্রতি এবং আপনার দ্বারা। خۄدایَن ووٚن ابراہیمس، بہٕ دِمے ژےٚ دۄیہِ خٲر تہٕ ژٕ بناوَتھ دۄیہِ خٲر۔ তিনি বলছেন, "আমি তোমাকে আশীর্বাদ করব এবং আমি তোমাকে আশীর্বাদের আকর করব।" ژےٚ دِمے دۄیہِ خٲر۔ আপনার প্রতি আশীর্বাদ, تہٕ چانہِ دٔسۍ دِمہٕ دۄیہِ خٲر۔ আপনার দ্বারা আশীর্বাদ। ژےٚ پٮ۪ٹھ کر رحم تہٕ ژےٚ نِش کر دوٚیمٮ۪ن پٮ۪ٹھ رحم کرنٕچ وۄمید۔ আমি তোমাকে দয়া প্রদর্শন করব এবং আশা করব তুমিও লোকেদের প্রতি দয়া প্রদর্শন করবে। خۄداے چھُ یژھان زِ أسۍ دِمو تَمیُک اکھ حصہٕ بیٚین ہمیشہٕ۔ যা কিছু ঈশ্বর আমাদেরকে দেন, ঈশ্বর আশা করেন আমরা তার অংশ অন্যদেরকে দেব। یوٚدوَے أسۍ چھِ یہِ چھِنہٕ আর যদি আমরা এটা না করি, تیٚلہِ چھِ أسۍ ٹھہرٲومٕتۍ آبہٕ کِس کرٛیٖلِس ہی بنان۔ তাহলে আমরা সেই কুয়োর মতো হব যা জল বয়ে যায় না। تہٕ خۄدایَن یہِ کینٛہہ تہِ اَسہِ دیُتمُت چھُ، যা কিছু ঈশ্বর আমাদের দিয়েছেন, سُہ چھُ اَسہِ نِش جمع گژھان۔ এটা আমাদের মধ্যেই জমা হয়। تہٕ تَمہِ سۭتۍ چھُنہٕ اَسہِ کِہیٖنۍ تہِ فٲیدٕ واتان۔ এবং এটার মধ্যে আর কোনো ভালো কিছু থাকে না। اکھ کتھ، ییٚمۍ مےٚ خۄدایَس سۭتۍ پکنس منٛز مدد کٔر۔ ঈশ্বরের সঙ্গে গমনাগমনে একটা বিষয় আমাকে সাহায্য করে। تہٕ مےٚ چھُ یقیٖن سُہ کرِ تۄہہِ تہِ مدد۔ আর আজকে যদি রাত্রে আমি এটা আপনাকে জানাই, আপনারও সাহায্য। یوٚدوَے بہٕ وَنو تۄہہِ، أسۍ چھِ اکثر یہِ کتھ وٕچھان، یِم خۄدایَن اَسہِ پننِس وعدس منٛز کرنہٕ ঈশ্বর তার বাক্যে আমাদের কি করতে বলেছেন আমরা অনেক সময় দেখি। تہٕ أسۍ چھِ سونٛچان، خۄداے، یہِ چھُ بڑٕ مُشکِل۔ কিন্তু বলি, "প্রভু, এটা তো খুব কঠিন কাজ।" ژٕ کیٛازِ چھُکھ مےٚ تِتھِس کٲنٛسہِ معاف کرنہٕ باپتھ وَنان، ییٚمۍ مےٚ سۭتۍ خراب ورتاو چھُ کوٚرمُت؟ প্রভু, যে আমার প্রতি এত অন্যায় আচরণ করেছে, তুমি কেন তাকে ক্ষমা করতে বলছো? خۄداے، یہِ چھُنہٕ ٹھیٖک۔ প্রভু, এটা তো ঠিক নয়। یہِ چھُنہٕ صحیح۔ এটা সঠিক নয়। مگر خۄداے یہِ تہِ اَسہِ کرنہٕ باپتھ وَنان چھُ، سُہ چھُ اَسہِ تہِ যা কিছু ঈশ্বর আমাদের করতে বলেন, سانہِ جٲنی خٲطرٕ باپتھ وَنان۔ কিছু ঈশ্বর আমাদের করতে বলেন, خۄداے یہِ تہِ وَنان چھُ، سانہِ جٲنی باپتھ وَنان۔ তিনি চান আমাদের উপকারের জন্যই সেটা করতে। تہٕ سانٮ۪ن وٲرثن، سٲنِس خاندانس ঈশ্বর যা কিছু আপনাকে করতে کیٛازِ کہِ سانہِ دٔسۍ کرن আপনার লাভের জন্য آمتہِ پرٛٮ۪تھ صحیح کٲم এবং سۭتۍ چھُ আপনার জীবনের জন্য, سُہ سانٮ۪ن شُرٮ۪ن دۄیہِ خٲر আপনার میلان۔ গৃহের জন্য। سانہِ دٔسۍ کٲم کرناومٕژ پرٛٮ۪تھ غلطی ہیٚکہِ سانٮ۪ن شُرٮ۪ن نۄقصان যা واتنٲوِتھ۔ কিছু আপনি ভালো কাজ করেন, তার আশীর্বাদ আপনার সন্তানেরা পায়। تہٕ غلط کٲم یۄس أسۍ کرو، تَمہِ سۭتۍ چھُ سانٮ۪ن شُرٮ۪ن نۄقصان واتان۔ আপনি যা অন্যায় করেন, তার ক্ষতি আপনার সন্তানদের হতে পারে। یوٚدوَے تُہۍ معاف نہٕ کرنہٕ سۭتۍ بٔرِتھ چھِو، যদি আপনি ক্ষমাহীনতার জীবন যাপন করছেন, تیٚلہِ ٲسِو تُہۍ مایوٗس، پریشان، وورٕ وورٕ کران مول موج۔ আপনি এমন একজন মা বাবা হবেন যার জীবন দুঃখে, কষ্টে এবং নিরাশায় ভরা। مگر اگر تُہۍ معٲفی قبوٗل کٔرِتھ دوٚیمٮ۪ن تہِ معاف کٔرِو، কিন্তু যদি আপনি ক্ষমা গ্রহণ করেন এবং অন্যকে ক্ষমা দান করেন, تُہۍ بٔنِو پننٮ۪ن شُرٮ۪ن باپتھ عظیٖم مثال۔ ছেলে মেয়েদের কাছে আপনি ভালো দৃষ্টান্ত হন। تہٕ تِم وٕچھن تُہُنٛد لطف، تُہُنٛد آزٲدی۔ দেখবেন যে আপনার ছেলেমেয়েরা আপনার জীবনে স্বাধীনতা এবং تِم وٕچھن تُہنٛزِ زندگی منٛز طاقت۔ আপনার জীবনে ক্ষমতা তারা দেখতে تِم وٕچھن تُہنٛز گوٲہی تہٕ مثال۔ আপনাকে তারা একটা সিদ্ধান্ত রূপে এবং تہٕ یہِ کرِ تِہنٛدٮ۪ن زندگین منٛز تِہنٛز مدد۔ তাদের জীবনে এটা তাদেরকে সাহায্য করবে। پٔکِو وۄنۍ کٔرِو خۄداے سٕنٛز عبادت۔ ঈশ্বরকে হাততালি দিয়ে প্রশংসা দিন। گۄڈٕنیُک وجہ صرف اَمہِ باپتھ زِ کیٛازِ خۄدایَن چھُ ووٚنمُت۔ প্রথম কারণ, যেহেতু ঈশ্বর বলেছেন। أسۍ چھِ خۄداے سُنٛد حُکُم مانُن ہیٚچھُن، کِنۍ، چاہے أسۍ آسہِ یژھان یا نہ آسہِ أسۍ یژھان۔ আমাদের ভালো লাগুক আর না লাগুক, আমাদের ঈশ্বরের বাক্যের বাধ্য হতে হবে। تِمو ووٚن، یوٚدوَے ژٕ مےٚ لول چھُکھ بَران، تیٚلہِ مانَکھ ژٕ میون۔ তিনি বলছেন, তুমি যদি আমাদেরকে ভালোবাসো, তোমরা আমার বাধ্য হই। تِمو ووٚن نہٕ زِ یہِ زِ یوٚدوَے ژٕ میون حُکُم مانَکھ، بہٕ بَرَے ژےٚ لول۔ তিনি বলেননি, তোমরা যদি আমার বাধ্য হও, আমি তবে তোমাদেরকে ভালোবাসবো। أسۍ چھِنہٕ خۄداے سُنٛد محبت مٔلۍ ہٮ۪نہٕ باپتھ تُہُنٛد حُکُم مانان۔ আমরা এই জন্য বাধ্য হই না যে আমরা ঈশ্বরের প্রেম। تَسُنٛد محبت چھُ اَکھ مُفت۔ তিনি বিনামূল্যে প্রেম দেন। أسۍ چھِ خۄداے سٕنٛدِس لولَس منٛز تَسُنٛد حُکمٕچ تعمیٖل کران ہمیشہٕ۔ যেহেতু তিনি ভালোবেসেছেন, তাই আমরা সাড়া দিয়ে তার বাধ্য হই। تہِ سورُے وٕچھنہٕ پتہٕ یہِ خۄدایَن چھُ میانہِ باپتھ کوٚرمُت، بہٕ کیٛازِ یژھٕ نہٕ تَسُنٛد حُکُم مانُن؟ এত কিছু করার পরে ঈশ্বর আমাদের জীবনে আমরা কেন অন্যকে ক্ষমা করব না? اَوٕ کِنۍ چھُ یہِ کرنُک گۄڈٕنیُک وجہ زِ خۄدایَن چھُ تہِ کرنہٕ باپتھ اَسہِ ووٚنمُت۔ আর যেহেতু ঈশ্বর বলেছেন, তাই প্রথম কারণ এই জন্যই আমরা এটা করব। بہٕ وَنو تۄہہِ اَکھ جان وعدٕ یُس تۄہہِ زِندگی منٛز۔ আপনার জীবনে আরেকটা ভালো শাস্ত্রাংশ আমি দিচ্ছি। پانناوُن چھُ یوحنا 2۔ যোহন তার 2 অধ্যায় 5 পদ। یہِ تۄہہِ وَنو تہِ کٔرۍزیو یہِ کینٛہہ تہِ سُہ تۄہہِ وَنہِ۔ তিনি তোমাদিগকে যাহা করিতে বলেন, তোমরা করো। سُہ وَنِوٕ تۄہہِ کرنہٕ خٲطرٕ تہِ کٔرِو۔ তিনি তোমাদিগকে যাহা করিতে বলেন, یہِ چھُنہٕ مُشکِل۔ এটা কঠিন কাজ নয়। خۄداے یہِ تہِ تُہنٛدِس دِلس منٛز وَنہِ۔ আপনার হৃদয়ে ঈশ্বর যা কিছু বলেন, تۄہہِ یہِ تہِ خۄداے سٕنٛدِس وعدس منٛز پٔرِو۔ আপনি ঈশ্বরের বাক্যে যা কিছু দেখেন, تہِ کٔرِو۔ করুন। ؤنِو تہِ کٔرِو۔ করুন। ؤنِو، بہٕ چھُس یہِ کرن وول۔ আপনি বলুন, আমি করব, বলুন। معاف کرنُک دوٚیِم وجہ چھُ یہِ زِ یوٚدوَے تُہۍ معاف کٔرِو نہٕ۔ আর দ্বিতীয় কারণ কেন আপনি ক্ষমা করবেন? ক্ষমা করলে আপনার বিশ্বাস বৃদ্ধি পাবে। تُہُنٛد یقیٖن کرِ نہٕ معاف۔ আর এটা হচ্ছে একটা প্রেমের ফল। معاف کرُن چھُ لولس منٛز پکُن اکھ مٮ۪وٕ۔ আপনি যদি লোকেদেরকে ভালোবাসেন, আপনি তাদের প্রতি ক্রুদ্ধ হতে পারেন না। بہٕ چھَس نہٕ زانان زِ تۄہہِ چھا محسوٗس سپدمُت زِ خۄداے سٕنٛدِس وَتہِ منٛز چھُ یقیٖن لول ہمیشہِ جُڑِتھ آسان۔ আমি জানি না এটা আপনি বুঝেছেন কিনা, প্রেম এবং বিশ্বাস একসঙ্গে সংযুক্ত। پولسن لیوٗکھ چرچن یہِ، مےٚ چھُ تُہُنٛد یقیٖن تہٕ محبت۔ আর সাধু পৌল যখন চিঠি লিখছেন, তিনি বলছেন, তোমাদের বিশ্বাস এবং প্রেম। تہٕ بہٕ چھُس تۄہہِ حوصلہٕ دِوان، ہمیشہِ روٗزِو یقیٖنس منٛز، محبتس منٛز پکان۔ আমি চাই আপনারা প্রেমে এবং বিশ্বাসে ক্রমান্বয়ে বৃদ্ধি পান। محبت چھُ طاقت۔ প্রেমের মধ্যে শক্তি আছে। ییٚلہِ أسۍ لُکن لول چھِ بران، أسۍ ہٮ۪کو نہٕ تِمن ناراض روٗزِتھ۔ আমরা যখন লোককে ভালোবাসি, আমরা রেগে থাকতে পারি না তাদের উপরে। لول چھُ وۄمید کران زِ أسۍ کرو معاف۔ প্রেমের দাবি এটা যেন আমরা অন্যকে ক্ষমা করি। سانہِ باپتھ چھُ یہِ سمجھُن سٮ۪ٹھاہ اہم، یہِ شیٚچھ کۭژاہ اہم چھِ۔ আমাদের এই বাণীটা যে কত গুরুত্বপূর্ণ, এটা আমাদের উপলব্ধি করতে হবে। بہٕ ییٚلہِ تہِ کُنہِ مُلکس منٛز گژھان چھَس، আমি যে কোনো দেশে যাই, یہِ چھِ تِژھ شیٚچھ، اَمیُک چھَس بہٕ ہمیشہِ پرٛچار کران۔ ییٚلہِ بہٕ আমি যখন সেখানে থাকি, কোনো না কোনো সময় এটা আমি প্রচার করি। ییٚلہِ بہٕ تَتہِ چھَس آسان، کیٛازِکہِ اگر تُہۍ معٲفی دِنَس منٛز مہارت حٲصِل کٔرِو، যদি ক্ষমার উত্তমতা আপনি না শিখতে পারেন, تُہٕنٛزِ زِندگی منٛز یِیہِ رُکاوٹ۔ তাহলে আপনার জীবনকে এটা থামিয়ে দেবে। سُہ رُکاوِ تُہٕنٛزِ زِندگی منٛز خۄداے سُنٛد منصوٗبہٕ۔ ঈশ্বরের পরিকল্পনা যা আপনার জীবনে আছে, ওটা থেমে যাবে। اَوٕ کِنۍ کٔرِو پانَس پٮ۪ٹھ اَکھ احسان۔ তাই নিজের প্রতি একটা দয়া প্রদর্শন করুন। تہٕ معاف کٔرِو۔ এবং ক্ষমা করুন। بہٕ چھَسو تۄہہِ پانَس اَکھ تحفہٕ دِنُک طریٖقہٕ وَنان۔ আমি চাই যে আপনি আজকে অন্যের প্রতি ক্ষমা প্রদর্শনের ভাব প্রকাশ করুন। تُہۍ ؤنِو، بہٕ چھُس دِنہٕ وول ساروی کھۄتہٕ تھوٚد تحفہٕ یُس مےٚ خۄدایَن دیُتمُت چھُ۔ আমি আমাকে একটা শ্রেষ্ঠ দান দিতে চাই, এটা কি না আমি অন্যকে ক্ষমা করব। بہٕ کَرَن پرٛٮ۪تھ کانٛہہ معاف ییٚمِس بہٕ ناراض چھَس۔ مےٚ کوٚر پانَس باپتھ یہِ فٲصلہٕ زِندگی ہٕنٛدِس اَتھ موڑَس پٮ۪ٹھ زِ وۄنۍ چھَنہٕ میٛانہِ ناراض گژھنٕچ وٲنٛس۔ হ্যাঁ, এখন হয়তো আমি খুব বৃদ্ধ হয়ে গেছি এই সিদ্ধান্ত নেওয়ার জন্য, আমি অনেক ক্ষমা করতে চাই। مےٚ گُزور پننہِ زِندگی ہُنٛد سٮ۪ٹھاہ وقت ناراض روٗزِتھ۔ আমার জীবনে অনেক বছর আমি নষ্ট করেছি। بہٕ چھَس نہٕ بقایا اَکھ دۄہ تہِ برباد یژھان کرُن۔ আর আমি নষ্ট করতে রাজি নয় জীবনের সময়। بہٕ ہٮ۪کہٕ وُنہِ تہِ ناراض گٔژھِتھ۔ এখনো আমি রেগে উঠতে পারি। مگر مےٚ چھُنہٕ ناراضگی نِش آزاد گژھنُک وق لگان۔ কিন্তু এটাকে ভুলে যেতে আমার বেশি সময় লাগে না। بہٕ چھَس یژھان زِ خۄداے گژھِ میانہِ زِندگی منٛز کٲم کرُن۔ আমি চাই ঈশ্বর আমার জীবনে কাজ করুন। ییٚلہِ بہٕ دُعا چھَس کران، بہٕ چھَس یژھان قۄدرت گژھِ تِم پوٗرٕ کرٕنۍ۔ আমি যখন প্রার্থনা করি, আমি চাই ঈশ্বর আমার প্রার্থনার উত্তর দিন। مگر بایبل مُطٲبِق ییٚلہِ تُہۍ دُعا کٔرِو، বাইবেল বলে, যখন তুমি প্রার্থনা করিবে, ییٚلہِ تُہۍ دُعا کرنہٕ باپتھ کھڑا گٔژھِو، যখন প্রার্থনার জন্য দাঁড়াবে, یوٚدوَے تُہنٛدِس منس منٛز کٲنٛسہِ خلاف کینٛہہ چھُ، তোমার কারো বিরুদ্ধে কোনো কথা যদি থাকে, تہٕ یوٚدوَے تُہۍ معٲفی دِنہٕ نہٕ، تہٕ کیٛاہ کَرو؟ আসুন, সমস্ত কিছু নিয়ে আসি। یوٚدوَے تُہۍ کٲنٛسہِ ناراض چھِو، কারো বিরুদ্ধে যদি কোনো কথা থাকে, تِم کٔرِوکھ نہٕ معاف، ক্ষমা করে দাও। تہِ ترٛٲیِو۔ ছেড়ে দাও। مٔشرٲیِو۔ ফেলে দাও। منس منٛز تھٲیِو۔ এটাকে যেতে দাও। تیٚلہِ ہیٚکہِ خۄداے تُہنٛز دُعا پوٗرٕ کٔرِتھ۔ তখন ঈশ্বর তোমার প্রার্থনার উত্তর দেবেন। تُہُنٛد یقیٖن کرِ نہٕ کٲم یوٚدوَے تُہۍ معاف کٔرِو۔ যদি ক্ষমা না করেন, আপনার বিশ্বাসের কোনো ফল দেখবেন না। مےٚ چھُ یقیٖن زِ خۄدایَن چھُ مےٚ پکناونُک سٮ۪ٹھاہ طاقتور گُن دیُتمُت۔ আমি মনে করি ঈশ্বর এক মহাদান আমাকে দিয়েছেন, যেন আমি সুন্দর বাক্য প্রচার করতে। تٔمۍ دیُت مےٚ تیوٗتاہ سہل پٲٹھۍ وننٕچ قٲبلیت، بہٕ ہٮ۪کہٕ آسٲنی سان سمجھٲوِتھ لوٗکن۔ ঈশ্বর আমাকে এই দান দিয়েছেন যেন ব্যবহারিকভাবে ঈশ্বরের বাক্যকে আমি প্রচার করি, যাতে লোকেরা সহজে বুঝতে পারে। مےٚ چھُ یقیٖن زِ أسۍ چھِ تِتھِس وقتس منٛز زُوان، ییٚلہِ زن زٔمیٖن کِس پرٛٮ۪تھ نفرس برٛونٛہہ کنہِ رٕژ شیٚچھ پرٛچار ہٮ۪کو کٔرِتھ۔ আমি বিশ্বাস করি আমরা পৃথিবীর সেই অবস্থার মধ্যে বাস করছি, যখন প্রতিটি সৃষ্টির কাছে ঈশ্বরের বাক্য প্রচার করার প্রয়োজন। টেলিভিশন تہٕ ریڈیو۔ টেলিভিশনের দ্বারা, রেডিওর দ্বারা, تہٕ انٹرنیٹ دٔسۍ۔ ইন্টারনেটের দ্বারা, فیس بُک دٔسۍ۔ ফেসবুকের দ্বারা, ٹویٹر دٔسۍ۔ টুইটারের দ্বারা, تہٕ باقیو الیکٹرانک میڈیا دٔسۍ تہِ۔ যত রকমের ইলেকট্রনিক মিডিয়া আছে সব কিছু দিয়ে। أسۍ ہٮ۪کو ییٚمہِ وقتہٕ زٔمیٖن کٮ۪ن سارنٕے لُکن تَمہِ شیٚچھ واتنٲوِتھ وٕنکیٚسٕے۔ আর মূলত এই মুহূর্তে পৃথিবী নামক গ্রহে যত লোক যেখানে রয়েছেন সকলের কাছে আমরা সুসমাচার। خۄدایَن دیُت مےٚ تَتھ منٛز شٲمِل گژھنُک موقعہٕ۔ ঈশ্বর আমাকে যুক্ত করেছেন এই মহাকার্যে। تہٕ بہٕ دِمہٕ نہٕ شیطانَس پننہِ زندگی منٛز خۄداے سُنٛد طاقت ژوٗرِ نِنُک زانٛہہ تہِ۔ আর আমি চাইবো না শয়তান আমার জীবন থেকে پنُن پان شرارتی تہٕ کرٛیٚچھل وول তিক্ত এবং ক্রুদ্ধ রেখে। بہٕ کرٕ نہٕ یہِ۔ আমি এটা করতে দেব না শয়তানকে। ییٚلہِ وقت تہِ کانٛہہ مےٚ خلاف چھُ یِوان، যে মুহূর্তে একজন ব্যক্তি আমার বিরুদ্ধে যায় আমি তার জন্য প্রার্থনা করি। بہٕ چھَس دُعا کران۔ لوٗکھ ییٚلہِ اخبارن منٛز مےٚ مُتعلق اَپُز چھاپان، بہٕ چھَس تِمن باپتھ دُعا منٛگان۔ যখন লোকেরা আমার বিরুদ্ধে মিথ্যে কথা সংবাদপত্রে লেখে আমি ক্ষমা করে দিই। اَکہِ لٹہِ گوٚو کانٛہہ بتہٕ کھیٚنہِ، تٔمۍ بوٗز کٲنٛسہِ مےٚ مُتعلق نکار کتھ کران۔ একবার একজন লোক খেতে গেছে আর শুনছে যে কয়েকজন লোক আমার تِم لوٗکھ ٲسۍ میون مذاق کران۔ তারা আমাকে নিয়ে মজা করছে। میون مذاق کرن وول انسان اوس سُہ، ییٚمِس سۭتۍ بہٕ کاربار ٲسٕس کران، تہٕ سُہ اوس مےٚ سۭتۍ سٮ۪ٹھاہ کاربار کران۔ এমন একটা লোক যে মজাটা করছে, যার সঙ্গে আমাদের একটা ব্যবসায়িক সম্পর্ক ছিল। سُہ حقیقتن اوس سۭتۍ کاربار کٔرِتھ سٮ۪ٹھاہ پونٛسہٕ کماوان۔ আমাদের সঙ্গে ব্যবসা করার মধ্যে দিয়ে ওই লোকটা কিন্তু খুব লাভবান হয়েছে। ییٚمہِ وقتہٕ تٔمۍ انسانن سُہ اوس مےٚ ناکارگی کران، بہٕ گٔیَس سٮ۪ٹھاہ پریشان۔ আর যখন লোকে এসে আমাকে বললো, "ওই লোকটাই তোমার বিরুদ্ধে অনেক খারাপ কথা বলছে।" مےٚ ووٚن، سٮ۪ٹھاہ گوٚو، بہٕ کرٕ نہٕ آیِندٕ تس سۭتۍ کاربار۔ আমি বললাম, "ঠিক আছে, এবার আমি আর ওর সঙ্গে কোনো ব্যবসা করব না।" یوٚدوَے سُہ مےٚ مُتعلق یُتھ چھُ محسوٗس کران، تیٚلہِ ہیٚکہِ نہٕ سُہ مےٚ نِش اکھ پونٛسہٕ تہِ نِتھ۔ আর যদি তারা আমার বিরুদ্ধে এরকম কথা ভাবে, তাহলে আমি بہٕ روٗزٕس پوٗرٕ راتس پریشان۔ আমি সমস্ত রাত ব্যথিত ছিলাম। تٔمۍ رٔژ بستر پٮ۪ٹھ ترٲوِتھ لر ٲسٕس بہٕ سونٛچان۔ আমি সারা রাত ভাবলাম, কালকে আমি بہٕ وَنہٕ تس یہِ سورُے۔ আমি তাদেরকে এই কথা বলবো। تہٕ بہٕ وَنہٕ تس یہِ زِ مےٚ چھِ پَے زِ سُہ اوس مےٚ ناکارگی کران۔ আর আমি চাইবো যেন তারা জানে যে তারা কি বলেছে আমি শুনেছি। اچانک ووٚن خۄدایَن مےٚ روحس منٛز، ژٕ کرکھ نہٕ یہِ بالکل۔ আর ঈশ্বর আমার আত্মায় বলে, "এই কোনো কাজ তুমি করবে না।" بلکہِ کر یہِ زِ تس باپتھ کر دُعا۔ এই কাজ তুমি করবে। تہٕ تس سوز اکھ تحفہٕ۔ তুমি তাদের জন্য প্রার্থনা করবে এবং তাকে একটা উপহার পাঠাবে। تس باپتھ کر دُعا تہٕ تحفہٕ سوزُس۔ প্রার্থনা করব, তাদেরকে উপহার দিব। ییٚمہِ وقتہٕ مےٚ زون زِ خۄداے چھُ یژھان بہٕ گژھٕ یہِ کرٕنۍ، بہٕ ٲسٕس زانان بہٕ کرٕ تہِ۔ আমি জানি যে এটা ঈশ্বর বলেছেন, যে মুহূর্তে আমি বুঝেছি এটা আমাকে করতেই হবে। پننِس بسترس پٮ۪ٹھ لر ترٲوِتھ آو مےٚ اسُن۔ আমার বিছানায় শুয়ে শুয়ে আমার মুখে হাসি বেরিয়ে এলো। تہٕ مےٚ زون زِ بہٕ سپدیس فتح یاب۔ আমি জানি যে তখন আমি বিজয়ী হলাম। کیازِ کہِ خۄداے اوس یژھان بہٕ کرٕ تِمن باپتھ، تِمن سۭتۍ نِپٹن باپتھ ترٛاو دروازٕ یَلہٕ۔ কেননা ঈশ্বর চাইলেন আমি যেন ঈশ্বরের দ্বার খুলে দিই তাদের জীবনে কাজ করতে। ییٚلہِ أسۍ پٔزۍ پٲٹھۍ معاف چھِ کران، যখন আপনি সত্যি ক্ষমা করেন, تہٕ سمجھان چھِ، আর আপনি বোঝেন, زِ تۄہہِ زکھ واتناون وول انسان چھُنہٕ زانان زِ سُہ کیٛاہ چھُ تۄہہِ سۭتۍ کران۔ যে আপনাকে আঘাত করেছে সে হয়তো আদৌ জানেই না সে কি অন্যায় করছে। میانہِ خیال چھِ أسۍ واریاہ لٹہِ تِمن لوٗکن مُتعلق سٮ۪ٹھاہ فِکر گٔے یِم لوٗکھ اَسہِ سۭتۍ کران۔ অনেক সময় আমরা খুব চিন্তিত হয়ে যাই লোকেরা আমাদের প্রতি কি করছে। تہٕ اَمہِ باپتھ کم یہِ تہِ پانس سۭتۍ چھِ کران۔ কিন্তু তারা যে নিজের কি ক্ষতি করছে সেটা বুঝি না। میٲنۍ مٲلۍ کٔر مےٚ سۭتۍ ناکار حرکت۔ ও, এই বিষয়গুলো আমার বাবা আমাকে বলেননি। مگر تٔمۍ کوٚر پانس سۭتۍ بیٚیہِ تہِ ناکار۔ কিন্তু সে তো বেশি ক্ষতি নিজের করেছিল। تٔمۍ کٔر پنٕنۍ زندگی برباد۔ সে তার জীবনকে ধ্বংস করেছিল। میانہِ ماجہِ ہٕنٛز زندگی برباد۔ সে আমার মায়ের জীবন নষ্ট করেছিল। میٲنِس بٲے سٕنٛز زندگی برباد۔ আমার ভাইয়ের জীবন নষ্ট করেছিল। تس اوس نہٕ زانٛہہ سکوٗن پننہِ زندگی منٛز۔ তার কোনোদিন শান্তি ছিল না, কোনো আনন্দ ছিল না। پننہِ زندگی ہٕنٛدِ ٲخری ؤرین منٛز۔ জীবনের শেষ প্রান্তে এসে। امہِ علاوٕ اوس نہٕ سُہ زندگی منٛز زانٛہہ تہِ لُطفس منٛز۔ এমন একটা ঘটনা ঘটলো আজকে আমি বলতে চাই। میٲنۍ مول موج ٲسۍ بُزرگ، تِم ٲسۍ اسہِ نِش 200-300 دوٗر روزان میٖل۔ আমার মা বাবা বৃদ্ধ বৃদ্ধা, তারা কয়েক মাইল দূরে আমাদের কাছ থেকে থাকতেন। تہٕ تِمن ٲسۍ صحتٕکۍ مسلہٕ۔ তাদের স্বাস্থ্যের সমস্যা ছিল। تہٕ مےٚ دِژ تِمن پیٚٹھۍ پیٚٹھۍ تِتھ کٔنۍ معٲفی، یِتھ کٔنۍ زن أکِس جان مسیحس پزِ کرُن۔ আমি আক্ষরিকভাবে ঠিক তাদেরকে ক্ষমা করেছিলাম। مگر بہٕ ٲسٕس ؤریَس منٛز صرف 2-3 گھنٹن میلنہِ گژھان۔ আর বছরে মাত্র 2-3 ঘন্টার জন্য কোনো কোনো সময় আমি তাদের কাছে যেতাম। تہٕ بہٕ ٲسٕس کُنہِ کُنہِ ساتہٕ تِمن فون کٔرِتھ کینٛہہ کتھ باتھ کران۔ আর কোনো কোনো বিশেষ বিশেষ সময়ে আমি তাদের কাছে যেতাম এবং তাদের সঙ্গে কথা বলতাম। بہٕ زن ٲسٕس اکہِ طریقہٕ قربٲنی دِوان، بہٕ ٲسٕس نہٕ اصلی محبت ٲسۍ پکان۔ আমি সত্যিকারের প্রেমে কিছু তাদের প্রতি করতাম না, কিন্তু যেটুকু করণীয় দায়িত্ব করতাম। کیازِ کہِ بہٕ ٲسٕس یہِ کران شرارتس منٛز ٲسٕس کران۔ আমি যা কিছু করতে চাইতাম, আমার মনের মধ্যে আমি বাধা পেতাম। تِمن ٲس نہٕ زندگی زُونہٕ کھٮ۪نہٕ باپتھ کٲفی پونٛسہٕ، اَوٕ کِنۍ ٲسۍ أسۍ تِمن پرٛٮ۪تھ رٮ۪تہٕ کینٛہہ پونٛسہٕ سوزان۔ তাদের যথেষ্ট অর্থ ছিল না, তাই প্রতি মাসে আমি এবং ডেভ আমার স্বামী তাকে অর্থ পাঠাতাম। تہٕ مےٚ اوس تہِ کرنہٕ خٲطرٕ سٮ۪ٹھاہ فخر محسوٗس گژھان۔ আর এটা করার জন্য আমি তো মনে মনে একটু গর্বই বোধ করি। کیٛازِ کہِ بہٕ ٲسٕس سونٛچان، تِم دۄشوے چھِنہٕ میانہِ مدتہِ قٲبِل۔ মনে মনে ভাবতাম, আমার সাহায্য পাওয়ার তো তারা যোগ্যই না। اَکہِ دۄہ ٲسٕس بہٕ دُعا کران۔ একদিন আমি প্রার্থনা করছিলাম। بہٕ ٲسٕس صُبحٕچ دُعا کران۔ আমি সকালে প্রার্থনা করছি। خۄدایَس سۭتۍ ٲسٕس بہٕ وقت گُزاران۔ আমি ঈশ্বরের সঙ্গে সময় কাটাচ্ছি। تہٕ مےٚ گوٚو محسوٗس، خۄدایَن پاننوو مےٚ نِش مٲلِس ماجہِ ہٕنٛز یاد۔ আমার মনে হলো ঈশ্বর আমার মা বাবাকে আমার হৃদয়ে দিলেন। مےٚ آو یہِ خیال بڑٕ طاقتور طریٖقہٕ۔ খুব কঠোরভাবে এই চিন্তাটা আমার হৃদয়ে এলো। ژےٚ پزی پنُن مول موج پننِس شہرس منٛز اَنٕنۍ۔ যে শহরে তুমি বাস করছো, তোমার মা বাবাকে সেখানে আনো। تِمن دِ پانس قریٖب اکھ گرٕ بنٲوِتھ۔ তোমার কাছে একটা বাড়ি কিনে দাও। تہٕ یوٚتام تِم زِندٕ چھِ، تِہنٛز دیکھ بھال کر۔ যতদিন না তারা মৃত্যুবরণ করছেন, তাদের যত্ন নাও। مےٚ سوٗنٛچ، یہِ چھُ شیطان۔ আমি মনে মনে বললাম, ওটা শয়তানের স্বর। خۄداے ہیٚکہِ نہٕ مےٚ یہِ کرنہٕ باپتھ ؤنِتھ، یہِ چھُ ضروٗر شیطان۔ ঈশ্বর কখনো এই কথা আমাকে বলতে পারেন না, এটা শয়তানের কাজ। بہٕ کرٕ نہٕ یہِ۔ আমি এই কাজ করতে পারবো না। تَمہِ پتہٕ لٔجِس بہٕ پننہِ کامہِ منٛز۔ আমি নিজের কাজে চলে গেলাম। مگر زوٚن دی واریاہ لٹہِ ییٚلہِ خۄداے پٔزۍ پٲٹھۍ تۄہہِ کینٛہہ وَنُن چھُ یژھان، سُہ روزِ تۄہہِ تہِ وَنان، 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 وَنان۔ যখন ঈশ্বর কোনো কথা সত্যি আপনাকে বলতে চান, তিনি বারে বারে, বারে বারে একই কথা অনেকবার বলেন। کیٛاہ خۄداے چھا تۄہہِ زانٛہہ پریشان کران، یوٚتام نہٕ تُہۍ بوزان چھِو سُہ کیٛاہ چھُ وَنان؟ ঈশ্বর এতক্ষণ বলতে থাকেন, যতক্ষণ না আপনি তার কথা শুনছেন। پوٚز ؤنِو۔ ٲخرس منٛز سوٗنٛچ مےٚ یہِ بڑٕ جان۔ তিনি আমার প্রতি তাই করলেন। اَوٕ کِنۍ سوٗنٛچ مےٚ بہٕ کرٕ ڈیوس سۭتۍ کتھ، سُہ وَنہِ مےٚ ژٕ مہٕ کر یہِ۔ আমি ভাবলাম যে এবার ডেভকে আমি জিজ্ঞেস করি, আমার স্বামীকে, সে নিশ্চয়ই বলবে, দরকার নেই। اَوٕ کِنۍ ووٚن مےٚ ڈیوس، تٔمۍ ووٚن مےٚ یوٚدوَے خۄدایَن ژےٚ ووٚنُے اَسہِ پَزِ یہِ کَرُن۔ আমার স্বামী বললেন, যদি ঈশ্বর তোমাকে বলে থাকেন, তাহলে এই কাজ তো আমাদের করতেই হবে। مےٚ سوٗنٛچ، اوہ! تَمہِ پَتہٕ سوٗنٛچ مےٚ، أسۍ دِمو تِمَن سۭتۍ لۄکُٹ گَرٕ ہٮ۪تھ اَکھ، یَتھ زیادٕ پونٛسہٕ دِنۍ نہٕ پٮ۪ن۔ আমি মনে করলাম, একটা সস্তায় বাড়ি কিনে দেবো, আর ওখানে ওরা থাকবে, চলে যাক। خۄدایَن ووٚن مےٚ، نہ، ژٕ دِکھ تِمَن اَکھ جان گَرٕ۔ ঈশ্বর বললেন, না, না, একটা ভালো বাড়ি কিনে দাও। ژٕ دِکھ تِمَن اَکھ گٲڑۍ ہٮ۪تھ۔ তাদেরকে একটা গাড়ি দাও। ژٕ دِکھ تِمَن فرنیچر ہٮ۪تھ۔ আর নতুন নতুন আসবাবপত্র দাও। کیٛازِ کہِ تِمَن نِش اوس نہٕ زانٛہہ تہِ کینٛہہ جان میٛانہِ زِندگی منٛز، پننہِ زِندگی منٛز۔ কিন্তু তাদের জীবনে, কারণ তারা জীবনে কখনো কিছু ভালো জিনিস দেয় مےٚ ووٚن، بہٕ کیٛازِ کَرٕ یہِ؟ تِمو کوٚر نہٕ زانٛہہ میٛانہِ باپتھ کینٛہہ۔ প্রভু, তারা তো আমার প্রতি ভালো কিছুই করেননি, আমি কেন তাদের প্রতি করব? تٔمۍ ووٚن، ژٕ چھَکھ زِندگی ٹھیٖک۔ তুমি তো শ্বাস নিচ্ছ, তাই না? تِمو دیُتُے ژےٚ زِندگی دِژمٕژ۔ তোমাকে স্বাভাবিক জীবন তারা দিয়েছেন। مون، ژےٚ چھُے دۄکھ ووتمُت، مگر مےٚ بنٲومَکھ হ্যাঁ, صحت مند۔ তুমি আঘাতপ্রাপ্ত হয়েছো, কিন্তু আমি তোমাকে সুস্থ করেছি। تہٕ بہٕ چھُسے ژےٚ تِہنٛز دیکھ بھال کرنہٕ باپتھ আমি وَنان۔ চাই তুমি তাদের যত্ন নাও। تہٕ اَسہِ کوٚر تی یہِ خۄدایَن اَسہِ ووٚن۔ ঈশ্বর যা আমাদের বলেছিলেন, আমরা করলাম। 3 ؤری درٛاے، مگر مےٚ وُچھ نہٕ پننِس مٲلِس منٛز کانٛہہ تہِ بدلاو۔ আর যা কিছু আমরা করলাম, তার জন্য কোনো পরিবর্তন বাবার জীবনে سُہ اوس وۄنۍ جان گرٕ وول ناکار اِنسان۔ আমার বাড়ি পেয়েও তার মনটা কিন্তু অতি সংকীর্ণ ছিল। اَکہِ دۄہ دیُت مےٚ خۄدایَس نالہٕ۔ একবার আমি কেঁদে কেঁদে ঈশ্বরকে বললাম, خۄدایا، مہربٲنی کٔرِتھ مہ دیُناو آزٲدی سٲرسٕے دُنیاہَس منٛز مےٚ، ییٚلہِ زَن میٲنِس مٲلِس جہنمَس منٛز چھُ گژھُن۔ আমি বললাম, প্রভু, সারা বিশ্ব ঘুরে আমি দেখছি লোকেরা পরিত্রাণ পাচ্ছে, আর আমার বাবার পরিত্রাণ হবে না। مےٚ ووٚن، مےٚ چھُ أکِس مٮ۪وٕ کِس شکلہِ منٛز۔ আমি বললাম, প্রভু, এটা আমাকে তুমি بہٕ چھَس پننِس مٲلۍ سٕنٛز روح یژھان۔ আমি চাই আমার বাবার আত্মা। لگ بگ 3 ؤری گُزرٮ۪ن، پتہٕ ووٚن اَکہِ دۄہ میانہِ ماجہِ، 3 বছর হয়ে গেল। چٲنِس مٲلِس موجہِ لگ بگ 3 ہفتہٕ پٮ۪ٹھ ودان، سُہ چھُ یژھان ژٕ یہِ یور تہٕ تس سۭتۍ کرکھ کتھ۔ আমার মা বলল, তোমার বাবা বিগত 3 সপ্তাহ কাঁদছেন, তুমি এসো, তোমার বাবার সঙ্গে কথা বলো। تَمہِ ساتہٕ ٲس میٲنۍ وٲنٛس 60 ؤرِش، میون مول اوس۔ তখন প্রায় আমার বয়স 60 বছরের কাছাকাছি। میون مول اوس 83 وُہُر۔ আমার বাবার বয়স 83 বছর। تہٕ تٔمی ٲسٕس نہٕ زانٛہہ مےٚ معٲفی تہِ منٛجمٕژ۔ জীবনে কখনো একবারও এতদিনে তিনি আমাকে দুঃখ প্রকাশ ییٚلہِ بہٕ تور وٲژٕس، تٔمۍ وُچھ مےٚ کُن تہٕ بیوٗٹھ ودنہِ۔ যখন আমি তার বাড়িতে গেলাম, তিনি আমাকে দেখে কাঁদতে লাগলেন। تٔمۍ ووٚن، بہٕ چھُس ژےٚ وَنُن یژھان، مےٚ چھُ تَمہِ کَتھِ ہُنٛد سٮ۪ٹھاہ پَشتاو، یہِ مےٚ لۄکچارَس کوٚرمُت۔ তিনি আমাকে বললেন, তোমাকে দেখে আমি বলতে চাইছি যে আমি তোমার প্রতি যে ব্যবহার করেছি, مےٚ چھُ بَڑٕ افسوٗس، مےٚ واتنومے ژےٚ زَکھ۔ আমি তোমাকে আঘাত করেছি, আমি দুঃখিত। مےٚ چھُ افسوٗس، مےٚ واتنومے ژےٚ گَرِکٮ۪ن زَکھ۔ আমি তোমার পরিবারকে দুঃখ দিয়েছি, আমি দুঃখিত। کیٛاہ ژٕ دِکھ مےٚ معٲفی؟ তুমি কি কখনোই আমাকে ক্ষমা করতে পারবে? تَمہِ پَتہٕ وُچھ تٔمۍ میٲنِس خانٛدارَس کُن تہٕ ووٚننَس، ڈیو، بہٕ چھُس আর তিনি আমার স্বামীর দিকে তাকিয়ে বললেন, ডেভ, আমি দুঃখিত। کانٛہہ بیٛاکھ مرد اکھ مےٚ مُتعلق تہِ زانان آسہِ، زانان چھُکھ، سُہ مارِ ہے مےٚ۔ আর আপনি জানেন, বেশিরভাগ লোক তিনি যেভাবে জানতেন আমাকে হত্যা করতেন। مگر ژےٚ دِتُتھ نہٕ مےٚ محبتہٕ ورٲے بیٚیہِ تہِ کِہیٖنۍ۔ আর তুমি আর কিছু করোনি, কিন্তু সর্বদা আমাকে ভালোবেসেছো। کینٛہَن لُکَن چھُ اَسہِ شرطہٕ ورٲے لول بَرُن آسان۔ আর কিছু কিছু লোকে আপনার নিঃশর্ত ভালোবাসা দেখাতে হবে। کۭتیٛاہَن چھُ یقیٖن زِ خۄدایَن چھُ تِمَن شرطہٕ ورٲے لول بوٚرمُت؟ কতজন বিশ্বাস করেন ঈশ্বর আপনার প্রতি নিঃশর্ত প্রেম প্রদর্শন করেছেন? হাত أسۍ ٲسۍ نہٕ تٔمۍ سٕنٛدِ رحمٕچ قٲبِل۔ তার ক্ষমা পাওয়ার যোগ্যতা আমাদের ছিল না। مگر تٔمۍ کوٚر اَسہِ پٮ۪ٹھ رحم۔ দয়া পাওয়ার যোগ্যতা আমাদের নেই। مگر تٔمۍ دِژ اَسہِ رحم۔ কিন্তু তিনি আমাদের দিয়েছেন। تہٕ سُہ اوس مےٚ نِش وۄمید کران زِ بہٕ دِمہٕ تَمہِ منٛز کینٛہہ، یہِ تٔمۍ مےٚ چھُ دیُتمُت۔ আমি যা পেয়েছি তিনি আশা করেন আমিও যেন অন্যকে তাই দিই। تَمہِ دۄہ کوٚر میٲنۍ مٲلۍ مسیح پنُن آزٲدی وول قبوٗل۔ সেই দিন আমার বাবা খ্রিস্টকে ত্রাণকর্তা রূপে গ্রহণ করলো। 10 دۄہ پتہٕ دیُت اَسہِ تَس آبُک بپتسمہ۔ 10 দিন পরে আমরা তাকে জলে বাপ্তিস্ম দিলাম। تہٕ مےٚ وُچھ سُہ زندگی ہٕنٛدٮ۪ن 3 ؤرین پٮ۪ٹھ لُطف تُلان ہمیشہٕ۔ আর আমি 3 বছর দেখলাম যে তার وۄنۍ کٔرِو خۄداے سٕنٛز تعریٖف۔ জোরে ঈশ্বরকে প্রশংসা দিন। کۭژاہ طاقتور کہانی ٲس۔ কি শক্তিশালী গল্প। تۄہہِ سپدِ حٲرٲنی زِ خۄدا کیٛاہ کرِ تُہنٛدٮ۪ن دُشمنن منٛز تہِ۔ আপনি যদি আপনার শত্রুদেরকে ক্ষমা করেন, আপনি অবাক হয়ে যাবেন ঈশ্বর কি মহান কাজ করতে পারে। تہٕ تِمن پٮ۪ٹھ چھِ تِمن رحم کران، ییٚمہِ باپتھ تِم قٲبِل چھِنہٕ آسان۔ ঈশ্বর যে নিঃশর্ত দয়া আপনার প্রতি প্রদর্শন করেছেন, আপনি তাদের প্রতি করুন। کیٛاہ ییٚتہِ چھا کانٛہہ یُس یہِ کرنہٕ باپتھ تیار چھُ؟ কেউ কি রাতে আছেন, এই কাজ করতে চান? হাত দেখি আপনার। یوٚتام تُہۍ کرنہٕ باپتھ تیار چھِو، مےٚ کُن وٕچھِو، করতে চান, আপনার হাত নাড়ান। سانہِ باپتھ چھُ معاف کرُن ہیٚچھُن بڑٕ اہم۔ কি করে ক্ষমা করতে হয় আমাদের শিখতে হবে। مےٚ چھُ یقیٖن، ییٚلہِ مےٚ معاف کوٚر، আমি বিশ্বাস করি যখন এই কাজ আমি করলাম, تہٕ سُہ اوس شیطانس خلاف ساروی کھۄتہٕ طاقتور کامہِ منٛز اکھ، یُس خۄدایَن اَسہِ سۭتۍ کرنٲو۔ আর শয়তানের বিরুদ্ধে এটাই সব শক্তিশালী কাজ যা ঈশ্বর আমাকে দিয়ে। تہٕ بہٕ چھَس پننہِ پوٗرٕ دِلہٕ سان مانان زِ مےٚ یہِ کوٚر، تَمہِ سۭتۍ کٔر سانہِ منسٹری دۄہ کھۄتہٕ دۄہ ترقی۔ আর আমি বিশ্বাস করি যে তারপর থেকেই আমাদের পরিচর্যার কাজে ঈশ্বর প্রচুর আশীর্বাদ করলেন। میانہِ خیال تٔمۍ کھوٗل میانہِ باپتھ گۄڈٕنِکہِ کھۄتہٕ زیادٕ لوٗکن ہٕنٛز مدد کرنس منٛز۔ আর এরপরে ঈশ্বর আমার জন্য অনেক দ্বার খুলে দিলেন, অনেক লোককে সাহায্য করা যা। مہربٲنی کٔرِتھ بوٗزِو آز میٲنۍ کتھ۔ দয়া করে আমার কথা শুনুন। بہٕ چھَس دوٗرِ پٮ۪ٹھ سفر کٔرِتھ تُہنٛدِ باپتھ آمٕژ۔ আমি দীর্ঘ পথ অতিক্রম করে ঈশ্বরের বাণী আপনার জন্য এনেছি। بہٕ چھَس ییٚتٮ۪تھ کیٛازِ کہِ یِہوٚے چھِ میٲنۍ خٲہِش۔ আমি এখানে এসেছি কারণ আমি এখানে আসতে চেয়েছি। بہٕ ٲسٕس نہٕ پرٛچار باپتھ کانٛہہ جاے ژھانٛڈان۔ আমি একটা জায়গা খুঁজে বেড়াচ্ছি না যে কোথায় প্রচার করব। بہٕ اگر یژھٕ، بہٕ ہٮ۪کہٕ ٹی وی دٔسۍ تَمہِ کھۄتہٕ زیادٕ لوٗکن سۭتۍ جُڑِتھ، ییٚتہِ أڑِس گھنٹس منٛز یِم ییٚتٮ۪تھ چھِ۔ আমি আধ ঘন্টায় টেলিভিশনে এর থেকে অনেক বেশি সংখ্যক লোককে প্রচার করতে পারি। مگر بہٕ آیَس یہِ وَننہِ زِ اَسہِ چھُ تُہُنٛد پرواہ۔ কিন্তু আমি এখানে এসে এই কথা বলতে চাই যে আপনার জন্য আমরা ভাবি। بہٕ آیَس ستہِ لٹہِ بھارت، کیٛازِ کہِ اَسہِ چھُ بھارت وۄنۍ لوٗکن ہُنٛد پرواہ۔ ভারতবর্ষে আমার সাতবার আসা হলো, কারণ ভারতবাসীদের জন্য আমার চিন্তা রয়েছে। بہٕ ہٮ۪کہٕ نہٕ حقیٖقتاً تۄہہِ تِتھ پٲٹھۍ مدد کٔرِتھ یِتھ کٔنۍ۔ যেভাবে আমি সাহায্য করতে চাই, আমি সাহায্য করতে পারবো না। بہٕ کرُن یژھان چھَس یوٚدوَے بہٕ تۄہہِ صرف یہِ وَنو زِ خۄداے کوٗتاہ لول چھُ تۄہہِ بران۔ আর এই কথা শুধু যদি বলি, ঈশ্বর আপনাকে ভালোবাসেন, অবশ্যই তিনি ভালোবাসেন। یُس سُہ کران چھُ، تٔمۍ تہِ تُہنٛدِ باپتھ جان زندگی ہُنٛد منصوٗبہٕ بنوو۔ এবং আপনার জন্য ঈশ্বরের কত সুন্দর এক পরিকল্পনা রয়েছে, অবশ্যই তা রয়েছে। یہِ پزر چھُ، مےٚ پیٚیہِ تۄہہِ ییٚتہِ وَنُن، تۄہہِ معاف کرُن، اگر تُہۍ زندگی منٛز خۄداے سُنٛد خٲر چھِو یژھان۔ কিন্তু আমাকে এটাও আপনাকে বলতে হবে, যদি আপনি ঈশ্বরের শ্রেষ্ঠ দান পেতে চান, তাহলে অন্যকে ক্ষমা করুন। آز ییٚتہِ جایہِ چھُو تۄہہِ معاف এই রাত্রে এখানে বসে আপনার তাকে ক্ষমা করতে হবে। آز ییٚتی پٮ۪ٹھ گژھنہٕ برٛونٛہہ چھُو تۄہہِ معاف کرنٕچ ضروٗرت۔ এই ময়দান ছেড়ে যাওয়ার আগেই আপনি তাকে ক্ষমা করুন। یوٚدوَے ییٚتٮ۪تھ کانٛہہ چھُ، ییٚمِس تُہۍ ناراض چھِو۔ এখানে যদি কেউ রয়েছে যার প্রতি আপনার আক্রোশ রয়েছে, یوٚدوَے ییٚتہِ کانٛہہ تیُتھ پادٕر چھُ، یُس کٲنٛسہِ دوٚیمِس پادرِس ناراض چھُ۔ এখানে কোনো পালক রয়েছেন যিনি অন্য পালকের প্রতি খুব রেগে আছেন, یوٚدوَے تۄہہِ منٛز تہٕ کٲنٛسہِ منٛز لڑٲے چھِ سپٕزمٕژ۔ আপনার প্রতি যদি আরেকজনের সঙ্গে কোনো সংঘাত আছে, تہٕ پانس پٮ۪ٹھ کٔرِو کرم۔ আপনি নিজের প্রতি একটা দয়ার কার্য করুন। تس انسانس نِش گٔژھِتھ ؤنِو، مہربٲنی کٔرِتھ دِیِو مےٚ معٲفی۔ আপনি তার কাছে গিয়ে বলুন, দয়া করে আমাকে ক্ষমা করো। اسہِ منٛز گژھِ نہٕ کانٛہہ مُژُکری روزٕنۍ۔ যেন আমাদের মধ্যে আর কোনো সংঘাত না থাকে। امیُک کٔرِو تٲکیٖد زِ آز ییٚلہِ تُہۍ ییٚتہِ پٮ۪ٹھ گٔژھِو، আজকে রাত্রে নিশ্চিত হয়ে ময়দান ছেড়ে যান। تہٕ أکِس آزاد انسان سٕنٛز شکلہِ منٛز نیٖرِو۔ যেন আপনি একটা মুক্ত পুরুষ নারী হয়ে যেতে পারেন। پانس پٮ۪ٹھ کٔرِو کرم۔ নিজের প্রতি একটি দয়ার কার্য করুন। سُہ مٔشرٲیِو۔ যেতে দিন। سُہ ترٛٲیِو۔ ছেড়ে দিন। تَمہِ نِش گٔژھِو دوٗر۔ ফেলে দিন। تہٕ آزاد گٔژھِو۔ এখান থেকে দূরে সরে যান। تہٕ آزاد گٔژھِو۔ এবং মুক্ত হয়ে যান। آزاد گٔژھِو۔ এবং মুক্ত হয়ে যান। آزاد گٔژھِو۔ آزاد گٔژھِو۔ بہٕ چھَس وۄمید کران زِ تُہۍ زٲنِو زِ سارنٕے سانہِ یہِ مےٚ آز تۄہہِ ووٚنمو تہٕ پانَس پٮ۪ٹھ کٔرِو کرم۔ کٲنٛسہِ تہِ تِژھ معاف کٔرِتھ، ییٚمِس پٮ۪ٹھ تۄہہِ شرارت چھُو۔ یاد تھٲیِو، ییٚلہِ تُہۍ دوٚیمٮ۪ن معاف چھِو کران، تُہۍ چھِو دوٚیمٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ پانَس باپتھ کران ہمیشہٕ۔ میانہِ خیال چھُ یہِ اکھ سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ اہم مضموٗن۔ اکھ تیُتھ مضموٗن یتھ پٮ۪ٹھ أسۍ بار بار تعلیٖم بوزنٕچ ضروٗرت۔ تہٕ بوٗزِو تِمن چیٖزن باپتھ یِم أسۍ آز پیش چھِ کران۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔